ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست افسوسناک واقعس مُتعلق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ بڈگٲمِس منٛز، یعنی أکِس کرکٹرَس سۭتۍ۔ یعنی دوستو، یہِ اوس درٛامُت بیٹ بال گِنٛدنہِ، گَرِ ووٚنُن بہٕ گژھٕ میچ گِنٛدنہِ۔ أمِس کیٛاہ اوس پَتہ بہٕ یِمہٕ ہا تورٕ واپَس، أمِس سۭتۍ کیٛاہ گژھِ تَتہِ۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن عاشق کٲشُر بوے۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ بڈگٲمِس منٛز۔ ییٚمِس بٲے سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمِس اوس ناو فردوس بھائی۔ یہِ اوس گرِ درٛامُت کرکٹ گِنٛدنہِ، یعنی گرِ ووٚنُن بہٕ گژھٕ بیٹ بال گِنٛدنہِ۔ میچ گِنٛدان گِنٛدان کیٛاہ چھُ أمِس سۭتۍ گوٚمُت؟ یعنی دوستو، أمِس کیٛاہ اوس پتہ مےٚ سۭتۍ کیٛاہ چھُ تَتہِ گژھن وول، یعنی بہٕ یِمہٕ ہا گرٕ واپس۔ یعنی دوستو، میچ گِنٛدان گِنٛدان چھِ أمِس بال بیٖٹھمٕژ یَتَس سیٖنَس، یہِ چھُ اَتی پیوٚمُت ؤسِتھ۔ سٲری ٲسۍ گٔمٕتۍ اَتہِ جمع آمٕتۍ أمِس نِش، مگر دوستو، یہِ چھُ گُزریومُت آن سپاٹ، یعنی یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ یعنی أمِس کیٛاہ پتہ اوس مےٚ سۭتۍ کیٛاہ چھُ گژھن وول، چوٗنٛکہِ دوستو، یہِ آسہِ گرِ درٛامُت شوقہٕ سۭتۍ بہٕ گژھٕ کرکٹ گِنٛدنہِ، مگر یہِ ووت نہٕ گرٕ واپس کِہیٖنۍ۔ گرٕ ووت واپس، مگر دوستو، زِندٕ ووت نہٕ گرٕ واپس کِہیٖنۍ۔ یعنی أمۍ سٕنٛز لاش وٲژ گرٕ۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پٮ۪ٹھ کیٛاہ آسہِ وٕنکیٚنَس بیٖتان، تہِ زانان تَمے۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پنٛنِس پانَس تہِ ٲسۍزیو تھاوان ہٮ۪س، پنٛنہِ پانٕچ حفاظت ٲسۍزیو کران، کیٛازِکہِ تُہۍ ٲسِو وٕچھان آز کَم حٲدثہٕ چھِ سپدان سٲنِس کشمیٖرَس منٛز۔ بیٚیہِ کٔرۍزیو أمِس بٲیِس خٲطرٕ مغفرتُک دُعا۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ اِنفارمیشَن، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔